نرٕ یِمن یِمن ووٗنٛٹن ٲس عقل ژٔپمٕژ، تِم درٛاے وۄنۍ نٔنۍ۔ اگر یِم أکسٕے جایہِ جمع کرہوکھ، 10 گامن دیناین یِم لڑٲے۔ گۄڈٕ بوزی ییٚمۍ سُنٛد۔ ہم ضرور جیت پائیں گے، کیوں نہیں؟ اتنی خوشی، اتنی خوشی۔ زن چھکھ پنجٲبۍ گاڈ چوب دِوان دِوان کھٲلمٕژ کۄلہِ منٛز۔ یِتھِس چٲنٛٹِس منٛز گژھِ 44 آنچہِ ٹی وی فِکس۔ ووٹ ترٛاونہٕ وِزِ چھِ یہِ 1 میٖٹر دوٗر تھاوٕنۍ۔ اگر أمۍ چونٛٹھ ترٛوو یَلہٕ، یہِ پکنایہِ ووٹ مِشیٖن ٲسس منٛزٕے گرٕ۔ وۄنۍ بوزی برونٛہہ کُن۔ مجھے پورا بھروسہ ہے، مجھے پورا بھروسہ۔ چون یہِ بوٗزِتھ پھوٚٹ أمِس کلے۔ گۄڈٕ چھُ سے سیوٚد باسان، زن چھُکھ مچھِ ترٛٲومٕژ مال نٲلۍ۔ وۄنۍ تہِ درٛایاو سے یہِ گاڈٕ چونٛٹھ ہٮ۪تھ۔ یہِ ببروسا تہِ أنۍزِہن سۭتۍ۔ سے چھُنہٕ وٕنکٮ۪ن ببروسا صٲب سۭتۍ۔ پگاہ کُس ببروسے دِیہِ سے؟ وۄنۍ وٕچھی بیٛاکھ توٚتمہٕ۔ میرا نام شبیر احمد بیگ ہے، میں لوہر سسی کا سرپنچ ہوں، مگر اگر میں سے وائل کنٹرول، کنٹرول ادے۔ یہِ گوٚو مگر مچھ صٲب۔ ییٖتیٛاہ مگر چھِنہٕ ڈسکوری چینلہِ پٮ۪ٹھ، ییٖتیٛاہ أمۍ ٲسمٕژ ترٛٲے۔ اگر أمۍ زیوٗن یِم سٲری مگر ترٛایہِ لوٗکن چندن کُن۔ اگر نہٕ زیوٗنُن، تیٚلہِ چھِس یِم مگر ترٛاوٕنۍ پانس پٮ۪ٹھ۔ تھٲیہُن مگر صٲب أتھی، وۄنۍ وٕچھو بیٛاکھ توٚتمہٕ۔ خبر ییٚتھ انٹیناہس چھا سگنل یِوان کِنہٕ نہٕ۔ خاص چھے سۄ ویجیٹیرین گٔب بنیمٕژ۔ میاں میاں چھُ سے اصل کران۔ اکھ چھُ جادو صٲب، یُس کی چھُ ونان، بیٛاکھ چھُ سے، یُس گاہ چھُ ونان۔ تۄہہِ چھو دۄشوٕنی ملاوٹ۔ میں آپ لوگوں کا سپورٹ کر سکوں گا۔ وۄنۍ گٔے موشہِ دیدی۔ مطلب۔ موشہِ دیدی چھُ دٮ۪ماغس منٛز پونٛسہٕ نژان۔ یہِ چھِ ہیوٚر وٕچھان، اتہِ چھِ پونٛسہٕ یِوان اتھِ۔ اوے چھِ موشہِ دیدی أہراے۔ وۄنۍ وٕچھی برونٛہہ کُن۔ ہم سارے لوگ، جب سے دفعہ ہٹا ہے۔ ژے گٔے کھا دفعہ؟ یہِ کُس دفعہ چھُ؟ موشہِ دیدی یُتھ اسُن مہٕ ترٛاوٕے۔ ہارٹس اٹیچ گژھنُک خطرٕ چھُ۔ ژے ٲسٕکھ دِنۍ یِم بھوٗت فلم بناوان آسہِ ہن۔ انہِ گٔٹِس اوس نہٕ پرٛارُن کِہیٖنۍ۔ ہمارے لڑکے یہاں پہ زیادہ بے روزگار ہیں، لیکن آج میں آپ لوگوں سے ہاتھ جوڑ کے بول رہی ہوں کہ ہمیں ایک بار کامیاب کرو۔ بھائی صاحب، کچھ زیادہ نہیں ہو گیا یہ؟ مطلب، کچھ بھی۔ أتی گٔے نہٕ سٔنٛڈ الیکشنو سۭتۍ بے روزگٲری دوٗر، وۄنۍ گژھی أمۍ سٕسہٕ الیکشن سۭتۍ۔ اگر سے یِتھے پٲٹھۍ گرٕ پتہٕ گرٕ گژھی ووٹ ژھارنہِ، خبر کۭتہن گژھی ہے۔ سے پزی کُنہِ جایہِ گۄڈٕ اتھ بُتھِس زِنۍ کٹر پھیرناوُن۔ لٔجہِ زرٕلۍ زال یِمن نکوڑٮ۪ن۔ وۄنۍ گوٚو سُہ نفر یُس یِمن موشہِ کٹٮ۪ن گوٚو سردار۔ اور نور حق شمع الہی بجھا سکتا ہے کون؟ جس کو حامی ہے، اس کو خدا مٹا سکتا ہے کون؟ خدایا سہل، خدایا اعوذ باللہ من الشیطان الرجیم۔ ہے، یہِ کُسٕے چھُ؟ ہے، بِلے، ہے، یہِ کُسٕے چھُ؟ ہے؟ نرٕ دِیِو اجازت، نَیہِ ساتہٕ رٹہون بدل موشہِ کوٚٹ۔ بیٚیہِ اسو حتیٰ کہِ کھٔنۍ ژلہِ نیٖرِتھ۔ تُہۍ کٔرِو ویڈیو لایک، شیئر، بیٚیہِ کٔرِو چینل سبسکرائب۔ یتھ ناو چھُ کٲشُر یوٹیوب۔